زنگن تہِ یورٕ کوٚر اے سی آن بس مےٚ چھَنہٕ شیٚن بَجے تام پَیی بہٕ کوٚت شیٚیہِ بَجہِ چھُ مےٚ بَچُن سُہ ڈولو دَوا کوٚر مٔمی شامَس باسیٚو مےٚ پَتہٕ تھوڑا سا کیٛاہ پانَس سُہ یَلہٕ ہیوٗ شامَس چھُس ماجہِ بیٚیہِ دَوا کوٚرمَکھ صُبحٲے ووتُس بہٕ فِٹ صُبحٲے چھُس بہٕ اللہ تعالیٰ ہَس پَتہٕ درٛامُت دوٗنہِ نَیہِ بَجہِ پٮ۪ٹھ پَرناوان دۄہ اِوٕن کہِ ژےٚ دِمے بہٕ شاک مےٚ چھُ